وۄنۍ کر گواے جواہر عطا، جواہر۔ کر تام بحر الجواہر عطا۔ وۄنۍ کر گوہر مراد ظٲہِر۔ جواہر عطا۔ کر تام بحر الجواہر عطا۔ جواہر عطا۔ کر تام بحر الجواہر عطا۔ وَن ثنا ییٚمہِ کی آدمس حوا آدمس یسُنٛد بو آدم۔ خدایا، تھوون اَسہِ یُتھ حیاتن، سیوٚدُے حیاتن مادَے۔ در مانو، در مانو، تقدیس ذخیرۂ شفاعتُک در تھوون اَسہِ یُتھ حیاتن مادَے۔ یِتھے پٲٹھۍ ؤنۍزیو در مانو ذخیرۂ شفاعتُک در۔ سُہ اسباب علامت رحمانو دم دِتھ صنعتِ۔ سون، کیازِ ٹایم چھُم کم۔ عظمت بیان کران حضرت مرزا ابو القاسم علیہ الرحمہ، صلوات۔ محمد و آل محمد۔ تمنا کران کہ بہٕ ونہٕ ہا نعتِ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یسُنٛد گوٚو عدمس آدمس حوا۔ خدایہِ ترٛووُن اسہِ کیُتھ مادَے حیاتن۔ پروردگارن سوٗز اسہِ سانہِ خٲطرٕ، سانہِ شفاعی باپتھ، ییٚمہِ کائنات خٲطرٕ سوٗزُن، سانہِ مرضُک دوا سوٗزُن جناب رسول خدا صلی اللہ علیہ۔ ذخیرۂ شفاعت، ذخیرۂ شفاعت چھِ تتھ ونان یس شفاعتُک اختیار چھُ پروردگار۔ جناب رسول خدا صلی اللہ علیہ وسلم صاحب بخشن شفاعت، توے پیوس ناو ذخیرۂ، یا شفاعتُک اختیار پروردگار بخشہِ۔ کیازِ ییٚمہِ ساتن پگاہ محشر لگہِ، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم یس متہِ ہیٚیہِ، پروردگار دپہِ، أمِس چھنہٕ کُنہِ تہِ سفٲرشہِ ہٕنٛز ضروٗرت، یس میون ٹوٹھ نبی متہِ ہیٚیہِ، سُہ سَنہٕ بہٕ تہِ متہِ۔ سُے انہِ حکمت اوے نسخۂ رحمتا، کامل نسخۂ رحمتا۔ محمود تھوتھس ناو محمد، دردس دوا آو۔ پرٛٮ۪تھ مرضُک دوا، پرٛٮ۪تھ دردُک دوا جناب رسول خدا صلی اللہ علیہ وسلم۔ بس اَمے موٗجوٗب کوٚرُم التماس، کوٚرُم اوٚتامَتھ أکۍ بیمار، رنٛگ رنٛگ چھِ بیمار۔ خدایا، یِہوٚے شفیع وَنان، یِہوٚے رسول خدا۔ ییٚتھۍ ساتَس منٛز بخش تٔمِس شفایہِ کاملہ۔ ییٚتھۍ ساتَس منٛز بخش تمامن بیمارن شفایہِ کاملہ۔ محمود تھوتھس ناو محمد، دردس دوا آو۔ آسہِ ہے در لرز تاب۔ زمین و زمان و زمین و ہتھٕے آسہِ ہے لرزٕ یتھ دُنیاہس منٛز۔ مرض تہِ اوس، لرزٕ تہِ اوس۔ مرض اوس یِہوٚے کہِ عربس منٛز اوس دستوٗر، اتہِ یۄس کوٗر ٲس زٮ۪وان، تٔمِس ٲسۍ زِندَے دفن کران۔ پتہٕ کوٚر ییٚمہِ ساتہٕ بہٕ دُنیا آو جناب رسول خدا صلی اللہ علیہ وسلم، أمۍ کوٚر یہِ مرض اتہِ ختم۔ اللهم صل على محمد وآل محمد۔ لرزٕ کیٛاہ اوس؟ ییٚمہِ ساتہٕ پروردگارن جناب آدم خلق کوٚر، أمِس آو حُکم، ژٕ بناو گرٕ یتھ ناو پیوٚو خانہ۔ اَمہِ پتہٕ نوح سٕنٛدِس وقتس منٛز ییٚلہِ سہلاب گوٚو، یہِ پیوٚو ؤسِتھ۔ تَمہِ پتہٕ آو حضرت ابراہیمس علیہ السلامس حُکم کہِ ژٕ کر بیٚیہِ اَکہِ لٹہِ۔ ییٚلہِ حضرت ابراہیمن خانہ کعبہ تعمیٖر کوٚر، پتہٕ جناب رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس دورس تامتھ آیہِ اور 360 کنہِ، 360 بُت۔ ییٚمہِ ساتہٕ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم پرٛٮ۪تھ کٲنٛسہِ ہے یِم بُت کٔڑۍتو اَتہِ، کٕہٕنۍ چھُنہٕ مانان۔ اکھ چھُ وَنان، یہِ چھُ فلٲنۍ قبیٖلُک، تٔمۍ تُلُن شور۔ بیٛاکھ چھُ وَنان، یہِ چھُ فلٲنۍ قبیٖلُک، تٔمۍ تُلُن شور۔ یوٚتامَتھ پانے ژاو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، پانس سۭتۍ ژھُنُن جناب امیر۔ وۄنۍ یِم بُت ٲسۍ اَتہِ، یِم چھٔکِکھ سٲری نٮ۪بر۔ بس مۄختصر، ٹایم چھُنہ گژھان، اَتھ بَنہِ اَتھ واریاہ۔ سٲری بُت آیہِ نٮ۪بر چھکنہٕ۔ اکھ کوٚرُکھ مرضہٕ تہِ ختم، بیٚیہِ کوٚرُکھ لرزٕ تہِ۔ ٲسۍ ہمیشہِ در لرزٕ تب تاب زمین و زمانو۔ ؤنۍ زیو سٲری ٲخر زمانو، ٲخر۔ یہِ ہے نَے رسول زمانو ٲخر۔ اللهم صل على محمد وآل محمد۔ یہِ ہے نَے رسول ٲخر زمان۔ اگر نہٕ پروردگار سوزِ ہے کانٛہہ جناب رسول خدا۔ موہبو سُہ حی العالم، طبیب سارنٕے دردن، سُہ حی أسۍ چھِنہٕ تۄہہِ مِصرٕ وَننَس کینٛہہ، اگر ڈَلہِ تہِ پَرواے گژھِ نہٕ۔ سُہ حی العالم، طبیب سارنٕے دردن، سُہ حی ؤنِو وَنان سٲری شوقہٕ سان۔ دَپٮ۪س حبیب لا یزالے۔ اَنان سُے محبوب مفرح القلوب، اَنان سُے۔ اَنان سُے محبوب مفرح القلوب، مفرح۔ مرضن تہٕ مرضن زوال۔ صل علی محمد۔ یا یِم دہان پنٕنۍ یَلہٕ چھِ ترٛاوان، یِم کٔرۍزٮ۪کھ دیٖن دُنیا آباد۔ یِم نہٕ وُنہِ وَنان چھِ، یِم تہِ کٔرۍزٮ۪کھ دیٖن دُنیا آباد۔ روٗزِو نزدیٖک نزدیٖک پہن۔ مارِ یَس پگاہ سیوٚدُے ؤنۍزیو یہِ زہرا۔ مارِ أسۍ یانو۔ مارِ یَس پگاہ مارِ عصیان زہرا۔ مار چھِ وَنان سۄرپھس، عصیان چھِ وَنان گۄناہ۔ مارِ یَس پگاہ مارِ عصیانُک زہرا، یَس پگاہ گۄناہ گٲری ہُنٛد سۄرُپھ تۄپرایہِ۔ تَس گۄناہ گٲری ہُنٛد سۄرُپھ تۄپرایہِ، تَس کیٛاہ چھُ دوا؟ تَس چھُ تِہُنٛدُے وقارے در دِتھ ؤنۍزیو، میٲنِس اَتھَس تھٲیزیو نظر۔ تَس چھُ تِہُنٛدُے تریاکِ شفاعت۔ تَس چھُ تِہُنٛدُے تریاکِ شفاعت بکارے۔ تَس چھِ شفاعت بکار جناب رسول خدا صلی اللہ علیہ وسلم۔ یا شفاعت جناب رسول خدا صلی اللہ علیہ وسلم کرِ۔ ؤنۍزیو سٲری نارُک بخارے، نارُک بخارے۔ حد کرن تس کار۔ صلی علی محمد و آل محمد۔ حد کرن تس کار۔ کرن تس کار نارُک بخار۔ تٔمِس چھا پرواہ یَس بخشہِ جناب رسول خدا صلی اللہ علیہ وسلم۔ یَس مٹہِ ہے جناب رسول خدا صلی اللہ علیہ وسلم۔ دپان پگاہ ییٚلہِ صاف بنہِ گرم عدلُک بازار، ییٚلہِ صاف بنہِ گرم عدلُک۔ سٲری گول بندو، گول بندو۔ دَزن خۄشکُتر گژھن عمل گول۔ ییٚلہِ پگاہ محشرُک میدان لگہِ، نیٚچوٗ ژَلہِ مٲلِس نِش، مول ژَلہِ نیٚچوِس نِش، کوٗر ژَلہِ ماجہِ نِش، موج ژَلہِ کورِ نِش، ییٚلہِ راز فاش گژھن۔ النفسی، النفسی آسہِ۔ پگاہ ییٚلہِ سۄ پننہِ کرم عدلُک بار۔ گژھن خۄش کُتر گژھن عمل سانٮ۪ن گۄنہَن گُزران، سانٮ۪ن مُشکِلن آسان۔ ییٚلہِ سۄ پننہِ کرم عدلُک بار گژھن خۄش کُتر گژھن عملُک وول۔ دَپان یِم پرٛاران آسن پننِس حسابس، یعنی یِم لٲنہِ منٛز آسن پننِس حسابس پرٛاران آسن۔ دَپان ییٖژ آسہِ گرمٕچ تام آسہِ تیز، تِم آسن پننِسٕے عٲرقس منٛز ہۄنٛگنہِ تام۔ ہۄنٛگنہِ تام آسن پھٕٹِتھ۔ دَپس خۄدایا، شفیع چھُ یِہوٚے جناب رسول۔ خدا صلی اللہ۔ أسۍ چھِ واریاہ دوٗرِ پٮ۪ٹھ چھِ آمٕتۍ، مُختٔلِف علاقو پٮ۪ٹھ چھِ آمٕتۍ۔ شوقہٕ سان چھِ آسان، اُمید چھِ، بٮ۪مار چھِ آسان درٛامُت گرِ، بہٕ گژھٕ فریادی مَرِ کربلا۔ مُشکِلات چھِ آسان، تِم چھِ دَپان، أسۍ گژھو فریادِ مُشکِل کُشا۔ وَلہٕ مےٚ تہِ چھِ مُشکِل، بہٕ پاسہِ مولا مُشکِل کُشا، سانٮ۪ن مُشکِلاتن تہِ کرِ آسان۔ آسن گرک عٲرقس اندر، آسن گرک۔ بندو، بھائی بندو، مالین گبر۔ آز بہٕ ہٮ۪کہٕ زیوٗٹھ تہِ ؤنِتھ، وۄنۍ تہِ چھُس منٛگان۔ مدِ نظر چھِ آسان پسماندٕ۔ آسان، بہٕ وَنہٕ زیوٗٹھٕے۔ آسان گرک عٲرقس اندر۔ ژَلہِ نیٚچوِس نِش نیٚچوٗ، ژَلہِ ماجہِ نِش موج، ژَلہِ کورِ نِش۔ آسان گرک عٲرقس اندر۔ گرک۔ کٔرِتھ مالٮ۪ن گبر ژلان بورمُت۔ اوٚتامَتھ یہِ جنابِ رسوٗلِ خۄدا۔ زار زار وَدِ جنابِ رسوٗلِ خۄدا۔ سجدس پٮ۪ٹھ ترٛایہِ پنُن سرِ ناو۔ وۄنۍ یوٗتاہ وَدِ جنابِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم سانہِ باپتھ۔ وۄنۍ یتھ جایہِ اوٚش وسہِ تارٕ گژھِ تتھ زٔمیٖن۔ کیٛاہ ونہِ پروردگارس، کیٛاہ عرض کرِ جنابِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم؟ أسۍ چھِنا سمیمٕتۍ۔ ادٕ کرِ عرض حضرت یا جلیل۔ دپہِ یا جلیل میٲنی، یہِ چھے علیل اُمت میٲنی۔ بہٕ چھُس بٮ۪مار، اَتھٕ تُلِتھ منٛگو نا۔ ژٕ چوتکھ شیرے شفاعت۔ یک دفعہ تُلِو اَتھٕ بلند سُہ۔ شفیعن وے بیمارِ کربلا، خدایا، ژٕ چوتکھ شیرے شفاعت۔ یک دفعہ بلند سُہ۔ یک دفعہ۔ شیرے شفاعت بلند سُہ۔ یک دفعہ۔ بلند سُہ، یک دفعہ۔ یا وسیع بشے کسی۔ آمین۔ آمین۔ دوا جناب۔ وَلہٕ وۄنۍ کَرو أسۍ بٲے بٲیِس دوا جناب۔ ہاے، ہاے، ہاے۔ ییٚلہِ کٲنٛسہِ کورِ چھِنا پیش یِوان، اگر فقیٖر آسہِ، مےٚ دِ کھاد۔ ییٚلہِ کٲنٛسہِ کورِ پیش چھِ یِوان، سۄ چھِ گژھان مالنہِ کِس دروازس پٮ۪ٹھ۔ مےٚ آیہِ یِتھ پٲٹھۍ پیش۔ مگر جناب زینب سلام علیہا کس وَنہِ، یہِ ٲس نہٕ مالنہِ کہِ دیوار۔ دارو مالنہِ کہِ دیوار نِش جناب زینب سلام علیہا۔ مگر وۄنۍ آیس کربلاہس منٛز تسلی دِنہِ پنٕنۍ جدٕچ حضرت زہرا۔ یِتھ پٲٹھۍ ونان صاحبِ کلام، نعتِ بٲے دِس مرہما مرہما بیٖب زینبس کری۔ بیٖب زینبس کرِہس مرہم۔ مےٚ سٲری غم خارے، غم خارے۔ تِکیٛاہ موجی چھِ کورِ۔ کیٛازِ کٲنٛسہِ چھِنہٕ ہٮ۪کان کوٗر ؤنِتھ، پننہِ ماجہِ چھِ ہٮ۪کان پنٕنۍ مُصیٖبت ؤنِتھ۔ غم خارے، تِکیٛاہ موجی چھِ بایہِ بایہِ کران۔ یا زینب، گرٕ عذاب ہٮ۪تھ، مرہم ما سۭتۍ بایہِ بایہِ کران۔ یا زینب، گرٕ عذاب ہٮ۪تھ، بایہِ بایہِ کران۔ پَتھٮ۪ن اَتھٕ دِتھ چھِ کھسان أمِس سَنہِ رَمٲنۍ جنابِ زینب سلام۔ ییٚلہِ نظر پیٚیہِ پننہِ کورِ، پننہِ دٮ۪دِ، پننہِ کورِ کُنتھ، دوٚپنَس، یا زینبا، ژٕ تہِ مت ہےٚ، ژٕ ہٮ۪تھ قرار، ژٕ تہِ بایہِ بایہِ کران مرہم۔ کیازِ حضرت زہرا ٲس زانان، میانہِ کورِ ووت پننِس بٔڈِ بابس، میانہِ کورِ ووت دٮ۪دِ فاطمہ زہراہس تہِ، میانہِ کورِ ووت بابس امیر المومنینس تہِ۔ مگر زانان ٲس حضرت زہرا، ووٚننس، کوٗریے، بہٕ کۭتہن مصیبتن ودے کوٗریے آزارے، ژےٚ بیٖن لوٗکھ۔ میانہِ کورِ چھُ شامُک بازار تہِ وٕچھُن۔ بہٕ چھَس وَنان، کوٗریے، ژےٚ۔ کوٗرۍ، بہٕ وَدَے بٲیِس اِمام حُسینَس، بہٕ لاگہٕ آبدیٖن شاہَس خیمہ۔ یا شیرِ خۄداے سٕنٛز کوٗر۔ مگر عزادارو، وَلہٕ وَدنہِ چھُنہٕ آمٕتۍ حضرت۔ دَپان ییٚلہِ زِندانَس منٛز یَتھ کالا گوٚو، دَپان کِہیٖنۍ چھُنہٕ، کھٮ۪ن چٮ۪ن چھُ واتان کَم۔ مگر مےٚ پیٚیہِ بیٛاکھ کوٗر یاد۔ دَپان ییٚلہِ یَتھ کالا گوٚو اَتھ زِندانَس منٛز، دَپان حضرت سکینہ۔ اِمام حُسینٕنہِ بیٚنہِ دٔدیے۔ أمِس زِندانَس منٛز۔ وۄنۍ ییٚلہِ اَکھ ترٛیشہِ کاسا کُنہِ ساتہٕ حضرت سکیٖنَس واتان اوس، یہِ ٲس گژھان پنٛنِس بٲیِس اِمام سجاد، ترٛاوان یِمَن زنجیٖرَن۔ دوٚپنَس، "بیٚنہِ، ژٕ کیٛازِ چھُکھ نہٕ پانَس چٮ۪وان؟" دوٚپنَس، "بایی، ژےٚ ما آسے کربلا پٮ۪ٹھ یوٚتام تَتہِ زنجیٖر، یِمنٕے زنجیٖرَن سۭتۍ ترٛاوان۔" مگر ییٚلہِ یزیٖدَس گٔے خبر، قرار چھِنہٕ ہٮ۪وان حضرت سکیٖنہ، امام حسین کوٗر چھِنہٕ قرار ہٮ۪وان کِہیٖنۍ۔ مگر یزیٖدَن کیٛاہ کوٚر؟ یزیٖدَن لعنتیَن کیٛاہ کوٚر اورٕ؟ بھائی وہ حضرت سکینہ سٕنٛدِ اسیٖر۔ کُس کُس چھُ آمُت تسلی دِنہِ حضرت سکینہ؟ محبو کوٚرُکھ منٛگَن۔ ییٚلہِ جناب زینب چھےٚ وۄنۍ ؤنِو نِندٕر آرام کیٛاہ حضرت۔ ہاے، ہاے، ہاے۔ خواب چھُ دِوان خوابس منٛز وُچھُن پنُن باب۔ ہاے، ہاے، ہاے۔ فریاد چھِ ژَلان حضرت سکینہ، بابا، بابا۔ یا سکینہ، ژٕ کیٛازِ یِم فریاد ژَٹان؟ دوٚپنَس، پۄپھٕ دٮ۪دِ، بلاے بے کسی، پۄپھٕ دٮ۪دِ۔ مول چھُ ہاران۔ کوریا، ژےٚ ہے بیٚنہِ بال۔